والتحية والسلام على سيدنا ونبينا وطبيب قلوبنا وشفيع ذنوبنا المصطفى الأمجد والمحمود الأحمد أبي القاسم المصطفى محمد وعلى إمام المسلمين وقائد الغر المحجلين أمير المؤمنين علي بن أبي طالب وعلى سيدة نساء العالمين وبضعة خاتم النبيين سيدتنا فاطمة بنت رسول الله وعلى الحسن المجتبى والحسين شهيد بكربلاء وعلى علي بن الحسين ومحمد بن علي وجعفر بن محمد وموسى بن جعفر وعلي بن موسى الرضا ومحمد بن علي وعلي بن محمد والحسن بن علي عليهم الصلاة والسلام. اللهم صل على مولانا صاحب الزمان. خطبہ دوٚیمس منٛز گٔے أسۍ تُہنٛدِس خدمتس منٛز بیٚیہِ تہِ اکہِ لٹہِ حٲضِر، تِکیازِ کینٛہہ ضروٗری پیغامات چھِ تۄہہِ تام واتناوٕنۍ ضروٗری۔ یِتھ پٲٹھۍ کہِ مےٚ خطبہ اولس منٛز تہِ تۄہہِ گُزٲرِش کٔر کہِ پروردگار عالم چھُ فرماوان، تقویٰ الٰہی کٔرِو اختیار۔ تقویٰ الٰہی چھُ انسان سُنٛد بہتریٖن زیور۔ تقویٰ الٰہی کِتھ پٲٹھۍ گژھِ حٲصِل؟ یہِ تقویٰ الٰہی چھُ تیٚلہِ حٲصِل گژھان، ییٚلہِ أسۍ پنٕنۍ زندگی ولایت کِس نظامس مُطٲبِق گُزارو۔ ولایتُک پرٛٮ۪تھ کانٛہہ فرد چھُ سانہِ خٲطرٕ نمونۂ عمل۔ مثلاً، اکھ ولادت چھِ صُبحس، ولادت حضرت علی اکبر علیہ الصلوۃ والسلام، 11 شعبان المعظم۔ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم ییٚمہِ وقتہٕ ییٚمہِ دُنیا درٛاے، رحلت کٔرٕکھ، وۄنۍ اوس امام حسین علیہ الصلوۃ والسلامس واریاہ زیادٕ محبت پننِس جدس جناب رسول خدا صلی اللہ علیہ وآلہ وسلم سۭتۍ۔ ہمہ وقت اوس ملوٗل روزان، غمگیٖن روزان سرکار سید الشہداء حضرت امام حسین۔ بچپنٕکۍ حالات ٲسۍ۔ بہرحال، بلوغیتس ییٖتِس کالس حتیٰ کہ ازدواج تہِ کٔرِتھ غمگیٖن حالتس منٛز اوس، مگر وجہ کیٛاہ اوس امام حسین علیہ الصلوۃ والسلامس مغموم تہٕ غمگیٖن روزنُک؟ تِکیٛازِ یۄس شباہت، یۄس شکل، یُس اخلاق، یُس خلق، یُس سُہ پننِس جدس جناب رسول خدایس منٛز وٕچھان ٲسۍ، تِم ٲسۍ نہٕ پتہٕ شباہتن میلان۔ یہِ شباہتن مگر سُہ شبیہ اوس نہٕ اسہِ برونٛٹھ کنہِ کِہیٖنۍ۔ امام حسین علیہ الصلوۃ والسلام اوس بار بار دربار گاہِ عالم دست بدعا گژھان، خدایا، مےٚ چھُ پننِس جدس جناب رسول خدایس سٕنٛز یاد یِوان، میٲنِس یتھ غمس کر تہٕ مرہم۔ یہِ چھُ امام عالی مقام، احادیثن منٛز چھُ بار بار اوس کران دعا کہِ میٲنِس دٲدِس کر تہٕ مرہم، اسہِ کر تہٕ مرہم ائمہ معصومیٖنن، تِکیازِ اسہِ یُس عظیم محبتُک منبع اوس سون جد جناب رسول خدا صلی اللہ علیہ وسلم، سُہ چھُنہٕ اسہِ برونٛٹھ کنہِ کِہیٖنۍ۔ پروردگار عالمن کوٚر یہِ دعا قبول۔ یِہوٚے 11 شعبان المعظم اوس کہِ ییٚمہِ ساتہٕ امام حسین علیہ الصلوۃ والسلام سٕنٛدِس گرس منٛز علی اکبر علیہ الصلوۃ والسلام سٕنٛز ولادت سپدے۔ یُتھُے سرکار سید الشہداء حضرت امام حسین سٕنٛزِ کۄچھِ منٛز پیش آو کرنہٕ علی اکبر علیہ الصلوۃ والسلام، دپان امام حسین اوس تھلہِ تھلہِ وٕچھان، زار زار ودان، زار زار اوس ودان۔ سوال آس کران، یہِ خوشی ہُنٛد مقام چھُ، آز میانہِ یہِ خوشی ہُنٛد مقام چھُ، تُہۍ کیٛازِ چھِو ودان وٕنکیٚس؟ دوٚپنکھ، میون دعا اوس کہِ بہٕ گوٚژھُس پننِس جدس جناب رسول خدایس زیارت کرُن۔ ییٚلہِ مےٚ یہِ بچہِ وُچھ، گویا کہِ مےٚ چھُ خداے تعالیٰ ہن دعا کوٚرمُت قبول، مےٚ چھَن پننِس جد سٕنٛز شباہت کٔرمٕژ عطا۔ توے چھُ زیادٕ اکھ صلوات چھُس بہٕ۔ اور حتیٰ کہ ییٚلہِ مدیٖنس منٛز یہِ پتہ لوٚگ کہِ یِمن واریاہ کال اوس پیغمبر اسلام سٕنٛدِس زیارتس گوٚمُت، یِمو واریاہ کال اوس نہٕ پیغمبر وُچھمُت کِہیٖنۍ، پیغمبر اوس واریاہ کال اوس گوٚمُت کہِ پیغمبر اوس ییٚمہِ دُنیا گوٚمُت، وۄنۍ ٲسۍ تٔمۍ سٕنٛدِ زیارت نِش محروٗم گژھان۔ تِمن تہِ ییٚلہِ وارٕ وارٕ یہِ پتہ لوٚگ کہِ خاندانِ رسالتس منٛز، خاندانِ امامتس منٛز چھُ اکھ فرزند آمُت یتھ دُنیاہس منٛز، ییٚمۍ سُنٛد ناو تِمو علی اکبر چھُ تھوومُت۔ تٔمِس علی اکبرس چھِ حضرت محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم شباہت میلان۔ لہذا تِمو کوٚر آرزو تہِ، أسۍ تہِ وٕچھون یہِ علی اکبر علیہ الصلوۃ والسلام۔ توے کوٚرُکھ اَکہِ دۄہ اصرار، امام حسین علیہ الصلوۃ والسلام ہٕنٛدِس آغس کوٚرُکھ اصرار کہِ ییٚمہِ ساتہٕ پگاہ نمازِ خٲطرٕ یِیِو مسجد نبویس منٛز، پانس سۭتۍ أنۍزیون فرزند حضرت علی اکبر علیہ الصلوۃ والسلام۔ تمام مدینٕکۍ لوٗکھ چھِ بے انتہا بے تاب کہِ أسۍ کرہاو واریاہ کٲلۍ پننِس نبی سٕنٛز زیارت، تِکیازِ تۄہہِ چھُو فرمومُت سُہ چھُ میٲنِس جدس سٕنٛدِس شباہتس سۭتۍ بالکل متوسل متمسک گژھان، لہذا أسۍ تہِ کرہاو تٔمۍ سٕنٛز زیارت۔ دپان ییٚمہِ ساتہٕ امام حسین علیہ الصلوۃ والسلام علی اکبر ہٮ۪تھ گوٚو اتھ مسجد نبویس منٛز، دپان یُتھُے مدیٖنہٕ کیو لُکو علی اکبر علیہ الصلوۃ والسلام سُنٛد رویہِ نازنیٖن وُچھ، دپان پرٛٮ۪تھ کانٛہہ اوس زار زار ودان، أتی اوس کران، انت شبیہ رسول اللہ، اے علی اکبر، اے امام حسین، چون یہِ اولاد چھُ شبیہ حضرت محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ اکھ صلوات سوزو پر محمد۔ بس عزیزو، زیادٕ وقت نِمہٕ نہٕ، بس 2-3 منٹ نِمہٕ بیٚیہِ۔ دپان ییٚمہِ ساتہٕ علی اکبر علیہ الصلوۃ والسلامس متعلق تمہِ وقتہٕ ییٚمہِ ساتہٕ عاشورہ برپا گوٚو، تمہِ ساتہٕ ووٚن اکھ جملہٕ امام حسین علیہ الصلوۃ والسلامن۔ یہِ ما چھُ اکھ عام انسان ونان، یہِ چھُ وقتُک امام ونان۔ دوٚپنس، پروردگارا، ژٕ روٗزِ گواہ، پروردگارا، ژٕ روٗزِ گواہ، اللہم اشہد علی ہؤلاء القوم، اے خدایا، اتھ قومس پٮ۪ٹھ روٗزِ گواہ، یُس یہِ ظٲلم قوم بُتھِ چھُ، یِمن پٮ۪ٹھ روٗزِ میانہِ طرفہٕ ژٕ گواہ بٔنِتھ، یِمن تہٕ میانہِ درمیان روٗزِ گواہ بٔنِتھ۔ کیٛاہ؟ فقد برز الیہم غلام اشبہ الناس خلقا وخلقا ومنطقا برسولک محمد المصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ خدایا، گواہ روٗزِ از یُس جنگ خٲطرٕ مےٚ سوٗز۔ ییٚلہِ علی اکبرن رخصت کوٚر حٲصِل، أتی کیٛاہ ووٚن امام حسینن؟ دوٚپنس، خدایا، ژٕ روزِ وۄنۍ گواہ۔ گواہ کتھ روزِ؟ کہِ وۄنۍ چھُس بہٕ سُہ فرزند کران میدانِ کربلاہس کُن روانہٕ، ییٚمۍ سٕنٛز شباہت خلقت حسابہٕ، خلقن چھِ ونان، یعنی أسۍ ونو کہِ یتھ أسۍ ونو کہِ بُتھ، أچھ، نرِ، زنٛگہٕ، ظٲہری یۄس خلقت چھِ، یُس سۄ خلقن چھُ، ییٚمۍ سٕنٛز خلقت چھِ بعینہ یِتھ کٔنۍ خلقت ٲسٕے ژےٚ کٔرمٕژ پننِس حبیب حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم سۭتۍ، اور وخلقاً، یِتھ پٲٹھۍ خلقہِ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم چھُ اوسُے پٲدٕ کوٚرمُت، یِتھ پٲٹھۍ محمد رسول اللہ منٛز خلق پٲدٕ اوسُے کوٚرمُت، تَمہِ خلقُک اعلیٰ کمال چھُ علی اکبر علیہ الصلوۃ والسلام۔ انک لعلی خلق عظیم، پننِس پیغمبرس متعلق پروردگار عالم ونان، دپان چھُ، یا رسول اللہ، ژٕ چھُکھ خلقِ عظیمُک مالک، لہذا خلقِ عظیمُک مالک چھُ سرکار سید الشہداء کران شباہت علی اکبر علیہ الصلوۃ والسلامس سۭتۍ۔ وۄنۍ چھِ یِم زٕ چیٖز مےٚ پیغام وٕنکیٚنس یتھ دِنہِ۔ ییٚلہِ خلقن تہِ چھُ علی اکبر پننِس جدس جناب رسول خداے سٕنٛز شباہت اور خلقہٕ حساب تہِ، دپان ییٚلہِ کتھ اوس علی اکبر علیہ الصلوۃ والسلام، بالکل زن اوس محمد رسول اللہ آسان برونٛٹھ کنہِ تکلم کران۔ لہذا یِم ترٛٮ۪نوَے چیٖز چھِ انسان سٕنٛدِ خٲطرٕ نمونۂ عمل، اسہِ جوانن خٲطرٕ چھِ یِم نمونۂ عمل۔ کیازِ اسہِ سون خلق، سٲنۍ خلقت یۄس چھےٚ، اتھ یہِ گژھِ تِتھے پٲٹھۍ استعمالس منٛز یِنۍ، یِتھ پٲٹھۍ علی اکبر علیہ الصلوۃ والسلامس سٕنٛز خلقت ٲس محمد رسول اللہ سٕنٛدِس خلقتس مطابقت روزان۔ یُس سون خلق آسہِ، سُہ گژھِ علی اکبر علیہ الصلوۃ والسلام سٕنٛدِس خلقس مطابق روزُن۔ یعنی خلق یہِ چھُ، امیُک جمع چھُ اخلاق، ہاں؟ اخلاق یِم سٲنۍ گژھن آسٕنۍ، تِم گژھن تِمے آسٕنۍ یِم علی اکبر علیہ الصلوۃ والسلام سٕنٛدۍ اخلاق ٲسۍ۔ سون منطق گژھِ آسُن، سون گفتگو گژھِ آسُن سُے یُس علی اکبر علیہ الصلوۃ والسلام سُنٛد اوس۔ لہذا علی اکبر علیہ الصلوۃ والسلام سُنٛد اکھ منطق کیٛاہ اوس یہِ کہِ ییٚلہِ امام حسین اوس پکان کربلا کُن، یکایک فرمو امام حسین علیہ الصلوۃ والسلامن، دوٚپنکھ، أسۍ چھِ پکان موتس کُن۔ روایت چھِ یِہوٚے کہِ امام حسینن ووٚن پننِس قٲفلس، تۄہہِ چھُوا پتہ أسۍ کوکُن چھِ پکان؟ کینٛژو کوٚر سوال، دوٚپہَس، کوکُن حض چھِ پکان؟ دوٚپنَکھ، أسۍ چھِ پکان موتس قریب۔ علی اکبر علیہ الصلوۃ والسلامن کوٚر سوال امہِ ساتہٕ پننِس بابس حضرت امام حسین علیہ الصلوۃ والسلام، یا حسین، یا ابتا، اے سانہِ بابہٕ جانہٕ، یا سانہِ آغہٕ اسہِ وَن تہٕ سانہِ امام اسہِ وَن تہٕ أسۍ چھا حقس پٮ۪ٹھ کِنہٕ ناحقس پٮ۪ٹھ؟ امام حسین علیہ الصلوۃ والسلام ووٚنُس، یا علی ابن الحسین، اے حسین سٕنٛدِ گوٚبرِ علی اکبر، چون بابہٕ چھُ وقتُک امام، یہِ چھُ حقس پٮ۪ٹھ آسان، أسۍ چھِنہٕ ناحقس پٮ۪ٹھ نیران کِہیٖنۍ۔ پتہٕ ووٚن علی اکبرن علیہ الصلوۃ والسلامن اکھ جملہٕ، دوٚپنس، ییٚلہِ أسۍ حقس پٮ۪ٹھ چھُ، تیٚلہِ اگر موت اسہِ کُن یی یا أسۍ موتس کُن گژھو، کٕہٕنۍ تہِ فرق پیٚیہِ نہٕ سٲنِس کردارس پٮ۪ٹھ کِہیٖنۍ۔ گویا علی اکبر چھُ ونان کہِ امام یوکُن ونہِ تۄہہِ پکُن، توکُن چھُ پکُن۔ بس عزیزو، ٲخری جملہٕ کران۔ علی اکبر چھُ ونان کہِ یوکُن تۄہہِ امام حُکم دِیو، توکُن گٔژھِو تُہۍ، توکُن کٔرِو پیش قدمی، تِکیازِ امام چھُ حقس پٮ۪ٹھ آسان۔ اگر امام حقس پٮ۪ٹھ چھُ آسان، وٕنکیٚنس چھُ یِتھ پٲٹھۍ امام چھُ آسان أکِس وقتس منٛز اکھ، اور أمۍ سٕنٛز قیادت چھِ پرٛٮ۪تھ کٲنٛسہِ پٮ۪ٹھ لازم آسان، تِکیازِ امام چھُ حقُک علم بردار آسان۔ یِتھے پٲٹھۍ چھُ وٕنکیٚنس نائب امام تہِ اکھ آسان ضروٗری، ییٚمہِ سٕنٛز اطاعت تمام جوانان اسلامن پٮ۪ٹھ واجب تہٕ لازم چھِ۔ پرٛٮ۪تھ جوانس چھُ وٕنکیٚنس قیام کرنہٕ خٲطرٕ تیار روزُن، تِکیازِ طاغوت چھُ وٕنکیٚنس پننِس انتہٲئی ظلم کِس مرحلس پٮ۪ٹھ برونٛہہ کُن تقدم کران۔ مگر انشاء اللہ المستعان، پروردگار عالم سُنٛد طاقت چھُ اسہِ سۭتۍ، پروردگار عالم سُنٛد مدد چھُ اسہِ سۭتۍ، فضل و کرم چھُ اسہِ سۭتۍ۔ انشاء اللہ المستعان، از گژھِ ظلم و بربریتُک خاتمہٕ گژھُن۔ انشاء اللہ المستعان، پروردگار عالم کرِ اسہِ مسلمانن تیُتھ عزت تہٕ آبرو عطا از، تِکیازِ یقین چھُم، تِکیازِ رہبر معظمن چھُ بار بار یِم پیشن گویی کرِمژٕ۔ یُس نائب امام چھُ، تِمو چھُ بار بار یہِ پیشن گویی کٔرمٕژ۔ از چھُ اسلامس عظیم فتح حٲصِل گژھن واجِنۍ۔ از چھُ فرعونس تہٕ نمروٗدس پننہِ ظلمہٕ کِس اختتامس پٮ۪ٹھ غرقِ دریا اور واصلِ جہنم گژھُن۔ از چھُ رضا خانس پننِس کیفرِ کردارس تام واتُن۔ لہذا امامن یہِ کینٛہہ ووٚن، امام چھُ ونان، اکھ پیشن گویی دِوان۔ پیشن گویی سمجھو نہٕ یہِ اتھ منٛز آسہِ کانٛہہ کذب۔ بہٕ چھُس یقین سان ونان کہِ از چھُ اسلامس بٔڑ بارٕ فتح نصیب گژھن واجِنۍ، مگر ضروٗرت چھِ جوان گژھن روزٕنۍ مستحکم۔ اگر کانٛہہ تہِ حملہٕ ایرانس منٛز رہبر معظمس پٮ۪ٹھ گوٚو، یِتھ پٲٹھۍ ساروِیو یِم بیانات پیش کٔرۍ کہِ پتہٕ ووت رہبر سٕنٛدِس عظیم ہستی کانٛہہ نقصان، العیاذ باللہ، تیٚلہِ چھِ أسۍ تمام جوان امہِ خٲطرٕ تیار کہِ أسۍ کرو پرٛٮ۪تھ جایہِ پٮ۪ٹھ اسرائیل کِس یا امریکہ کِس تِمن اڈن پٮ۪ٹھ، چاہے أسۍ کُنہِ تہِ مُلکس منٛز آسو، اسہِ پٮ۪ٹھ چھُ واجب جہاد بنان کرُن واجب کہِ أسۍ کرو یِمن تِتھ پٲٹھۍ یورٕ واپس جواب دِنٕچ کوٗشش، تاکہِ یِم گژھن کیفرِ کردارس تام واتٕنۍ۔ تِکیازِ اسہِ چھُ وٕنکیٚنس یہِ پننٮ۪ن علماہن ہُنٛد، خصوٗصیت سان رہبر معظم سُنٛد حُکم کہِ تُہۍ روٗزِو مضبوٗطی سان، مضبوٗط ارادٕ سان، انشاء اللہ المستعان، کامیٲبی چھِ عنقریب، نصر من اللہ و فتح قریب چھُ، سٲنۍ فتح چھِ قریب۔ تُہۍ مہٕ کھوژِو گگراین کِہیٖنۍ، یِمن جہازن تہٕ یِمن بحری بیڑن مہٕ کھوژِو تُہۍ، ابراہم لنکنس مہٕ کھوژِو تُہۍ۔ یِم چھِ تِم چیٖز یِمن پروردگار عالم اکہِ اشارٕ، امام سٕنٛدِ اکہِ اشارٕ سۭتۍ غرقِ دریا کرِ۔ یہِ چھَنہٕ بٔڑ کتھ کِہیٖنۍ۔ تۄہہِ چھُو وُچھمُت عبدالمطلب سٕنٛدِس زمانس منٛز تہِ واریاہن پیغمبرن ہٕنٛز آیہِ مخالفت کرنہٕ، تِہنٛدٮ۪ن اُمتن ہُنٛد حال چھُو تۄہہِ وُچھمُت، تِمن بادشاہن ہُنٛد حال چھُو تۄہہِ وُچھمُت۔ انشاء اللہ المستعان وُچھِو، کٕہٕنۍ طاقت چھُنہٕ خداے تعالیٰ سٕنٛدِس طاقتس مُقابلس منٛز ہٮ۪کان کامیاب گٔژھِتھ کِہیٖنۍ۔ اور انشاءاللہ المستعان، أسۍ چھِ پننِس امامس پتہٕ پتہٕ پکان، أسۍ چھِ امام سٕنٛدِس حُکمس پراران، أسۍ چھِ امام سٕنٛدِس اقتداہس پراران۔ کر ونہِ اسہِ امام، کِتھ پٲٹھۍ ونہِ اسہِ امام روزُن؟ أسۍ نیرو نہٕ امام سٕنٛدِ حُکمہٕ نٮ۪بر کِہیٖنۍ۔ اور اسہِ چھُ یقین پنُن یہِ کہِ اسہِ کوٚر امامن یہِ پیشن گویی کہِ اسلامس چھِ از عظیم کامیٲبی، کفر و ضلالتس چھِ از ٲخری ناکٲمی، ییٚمہِ پتہٕ کفر و ضلالت دُنیاہس منٛز روزِ نہٕ۔ امِچ اکھ مثال چھُ تۄہہِ وٕنکیٚنس بہٕ پیش کران۔ امریکہس منٛز چھُ تمام عوام وٕنکیٚنس سڑکن پٮ۪ٹھ یِہوٚے احتجاج کران، اسہِ چھِ أکِس عظیم انسان سٕنٛدِ قیادت ہٕنٛز ضروٗرت، سُہ چھُ ولی امر مسلمین حضرت آیت اللہ العظمیٰ سید علی خامنائی مدظلہ الحق۔ صلوات پٔرۍتو برابر۔ بس عزیزو، سون چھُ تکبیر۔ اللہ اکبر۔ نعرۂ رسالت۔ یا رسول اللہ۔ نعرۂ حیدری۔ لبیک، لبیک، لبیک یا خامنائی۔ لبیک یا خامنائی۔ لبیک، لبیک، لبیک یا خامنائی۔ لبیک، لبیک، لبیک یا خامنائی۔ زندہ باد، مردہ باد۔ اسرائیل مردہ باد۔ مردہ باد، مردہ باد۔ اسرائیل مردہ باد۔ مردہ باد، مردہ باد۔ مردہ باد۔ نعرۂ صلوات۔ لہذا أسۍ کرو دعا وٕنکیٚنس، دپو خدایا قسم چھِ محمد و آلِ محمد ہُنٛد، تِکیازِ از چھِ ضروٗرت چانہِ مدتٕچ، تِکیازِ اسلام تہٕ غیر اسلام، حق تہٕ باطل چھُ وٕنکیٚنس پننِس ٲخری ٹکرس پٮ۪ٹھ۔ خدایا، وٕنکیٚنس چھِ چانہِ عظیم مدتٕچ ضروٗرت، چانہِ فضلٕچ ضروٗرت، چانہِ کرمٕچ ضروٗرت، تِکیازِ وۄنۍ کِتھ پٲٹھۍ دِمو أسۍ یہِ ثٲبت کٔرِتھ کہِ أسۍ چھِ پننِس امامس کران اقتدا؟ اسہِ چھِ دِل دٔدمٕتۍ، أسۍ چھِ بے انتہا ملعون أنٛدرٕ کہِ سون امام گوٚژھ عزت تہٕ آبروٗ سان یتھ دُنیاہس منٛز روزُن اور چانہِ احکامُک پرچم گوٚژھ دُنیاہس منٛز بُلند گژھُن، چٲنِس پیغمبر سُنٛد پرچم گوٚژھ یتھ دُنیاہس منٛز بُلند گژھُن۔ خدایا، چانہِ فضلٕچ تہٕ کرمٕچ چھِ وٕنکیٚنس اسہِ ضروٗرت۔ أسۍ کم انو وسیلہٕ؟ أسۍ انو أزیُک صاحب الولادت حضرت علی اکبر علیہ الصلوۃ والسلام، تِکیازِ أسۍ چھِ جوان، أسۍ دِمو جوان سُنٛد قسم۔ سُہ کُس چھُ؟ حضرت علی اکبر علیہ الصلوۃ والسلام۔ بیٚیہِ یِم بُزرگ چھِ، یِم دِن پننِس سرکار سید الشہداء امام حسین سٕنٛدِ تَمہِ ریشہِ سفید آسنُک قسم۔ دوٚپُس، خدایا قسم چھی سرکار سید الشہداء حضرت امام حسین علیہ الصلوۃ والسلام چھی۔ بیٚیہِ چھی بقیت اللہ سٕنٛدِ عظمتُک قسم۔ خدایا، از کر اسلامس عزت تہٕ آبرو عطا۔ خدایا، ظلم و بربریت کرُن نیست و نابود۔ امریکہُک سپر پاور کرُن نیست و نابود۔ خدایا، اسرائیل کرُن نیست و نابود۔ خدایا، طاغوت کرُن نیست و نابود۔ شیطان پرست کرُن نیست و نابود۔ خدایا، اسہِ کر امام زمانہ سٕنٛز زیارت نصیب، تسٕنٛز حکومت کر نصیب۔ بحق بسم اللہ الرحمن الرحیم۔ قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد۔